چھُے ناو؟ ڈلٕکۍ۔ اچھا، تہٕ یُس یہِ نیٚچوٗ چھُ فاروق احمد، یہِ چھا ژےٚ خدمت کران؟ اَے سخت ہو، اوٚت واتہِ کانٛہہ۔ یہِ چھُ مےٚ خدمت گار۔ اچھا۔ جان وَنٛدیو، یارِ جانان مالنیو، تہٕ جانان وَنٛدیو، یارِ جانان مالنیو۔ ژےٚ چھُے مالنیُک پھیران؟ وارِ، بوزا۔ وارِ۔ موج چھِ اکھ دُنیاہَس منٛز سُہ اِنسان یُس أکِس بچہٕ سٕنٛز ہر کانٛہہ تکلیٖف پانَس پٮ۪ٹھ نِوان چھِ۔ تہٕ موج ییٚمہِ ساتہٕ یہِ بچہٕ لۄکُٹ چھُ آسان، ییٚمہِ ساتہٕ یہِ زٮ۪وان چھُ، تَتہِ پٮ۪ٹھٕے چھِ یہِ موج أکِس بچہٕ سٕنٛز پرؤرِش کران۔ یہِ پرؤرِش چھِ برابر توٚتَتھ تام کران، یوٚتَتھ تام أمۍ سٕنٛز زِندگٲنی چھِ آسان۔ أمِس چھُ یہِ بچہٕ دۄہَے باسان یہِ لۄکُٹ۔ اگر بچس تہِ آسان بچہٕ، تہٕ أمِس چھُنہٕ تَمہِ پتہٕ تہِ باسان یہِ بچہٕ پنُن بوٚڑ کِہیٖنۍ، کیٛازِکہِ أمۍ سٕنٛز ماجہِ ہٕنٛز یۄس نظر چھِ آسان، یہِ چھِ آسان سۄے نظر، ییٚمہِ ساتہٕ یہِ ودان چھُ آسان راتن، ییٚمہِ ساتہٕ یہِ ماجہِ آلو چھُ کران۔ تہٕ أکِس اولادس پٮ۪ٹھ کیٛاہ فرٲیض چھِ أمِس ماجہِ ہٕنٛدۍ کہِ سُہ کرِ أمۍ سٕنٛز حق ادٲیی؟ اگر کھۄر تہِ چھلٮ۪س پننہِ ماجہِ، تہٕ تَمہِ پتہٕ تہِ ہیٚکہِ نہٕ سُہ پنُن حق ادٲیی پوٗرٕ کٔرِتھ کینٛہہ۔ مگر باوجوٗد کینٛہہ لوٗکھ چھِ یِتھۍ تہِ، یِم کوٗشِش چھِ کران کہِ تِم کرن پننہِ ماجہِ ہٕنٛز پرؤرِش۔ یِتھ پٲٹھۍ اکھ مثال چھُ فاروق احمد، یُس چاے کٕنان چھُ کوٹ روڈس نِش، تہٕ ییٚمِس سۭتۍ موج ہر وقتہٕ چھِ آسان، 24 گنٹن چھِ آسان أمِس سۭتۍ، کیٛازِکہِ أمِس ماجہِ چھُ تکلیٖف، أمِس چھُنہٕ گرس منٛز کٕہٕنۍ۔ یہِ چھُ صُبحٲے نیران کامہِ تہٕ مگر أمِس ماجہِ چھُ پانَس سۭتۍ اَنان تہٕ ییٚتہِ تھاوان۔ فاروق صٲبَس سۭتۍ کَرو مزیٖد کَتھ۔ فاروق صٲبَس زانو، کیٛاہ وجوٗہات چھِ، سُہ چھُ یہِ ماجہِ یوٚتَتھ اَنان۔ فاروق صٲب، یہِ موج چھُون تُہۍ صُبحٲے یوٚتَتھ اَنان تہٕ پَتہٕ چھُو شامَس یِوان، وجوٗہات کیٛاہ چھِ؟ وجہ چھُ یہِ، اَسہِ چھُ گَرَس منٛز کُنٮ۪ر تہٕ یہِ دَرِ نہٕ بِچٲر کِہیٖنۍ، أمِس چھُ ہارٹ تھوڑا کمزور، یہِ چھَنہٕ دَرٲنی بِچٲر کُنی زٔنۍ۔ وۄنۍ چھُس بہٕ دَپان، اگر أمِس تَتٮ۪تھ اوٚش پھیوٗر ژَلہِ نیٖرِتھ، اگر یہِ کُنی زٔنۍ روٗز، مےٚ گژھِ سُہ مُشکِل، اگر مےٚ گژھِ سٲرٕے خدمت ضایع۔ بہٕ چھُسَن یہِ پانسٕے سۭتۍ اَنان أکیٛاہ اَتھ ویٖل چیرَس پٮ۪ٹھ، بَٹہٕ مالنہِ پٮ۪ٹھ یوٚتَتھ۔ تہٕ پَتہٕ چھُس نیران کامہِ ییٚتٮ۪تھ۔ پَتہٕ چھُس رۄپیہِ 10 پنٛنہِ زینان، پَنٕنۍ محنت کٔرِتھ چھُس نیران بیٚیہِ گَرِ واپَس، نِوان چھُسَن ژھٕنان گَرٕ بیٚیہِ واپَس سۭتۍ۔ پَتہٕ چھُس گَرِ رَنان کَران پانَے، أمِس تھاوان برٛونٛہہ کُن سورُے۔ دود دَگ آسہِ کیٛاہ آسہِ، پانَے أمِس بِچارِ واتان۔ تہٕ کوٗتاہ کال گوٚو تۄہہِ أمِس ماجہِ یوٚتَتھ اَنان؟ مےٚ گٔے لگ بگ 4 ؤری أمِس یوٚتَتھ اَنان۔ تہٕ یہِ تہِ گژھِ ہا نہٕ کینٛہہ۔ زنانہِ میٛانہِ آیہِ نہٕ برابٔدی أمِس سۭتۍ کِہیٖنۍ۔ آ، مےٚ کَریو نِکاح، میٛانہِ زنانہِ آیہِ نہٕ أمِس سۭتۍ برابٔدی کِہیٖنۍ۔ مےٚ گوٚو پَتہٕ اَگرٕ سۭتۍ کَٹ۔ تہٕ یُس یہِ موج چھِ، ییٚتہِ چھِ واریاہ تکلیٖفات، کیٛازِکہِ تۄہہِ چھُو ییٚتٮ۪تھ ریڈ، تُہۍ چھِو ریڈَس پٮ۪ٹھ چاے کٕنان۔ ییٚتہِ چھُنہٕ تۄہہِ تِژھ سہوٗلیت کانٛہہ۔ نہ، نہ، ییٚتٮ۪تھ چھِ أمِس باتھ روٗمَس سۭتۍ گژھان مُشکِلات گژھان، باتھ روٗم موٗجوٗب چھُ گژھان أمِس پرٛابلِم، أمِس پٮ۪وان یہِ مٔشیٖد نِش یوٚتَتھ باتھ روٗمَس منٛز۔ تہٕ وَنٛدَس منٛز چھِ ییٚتٮ۪تھ تۭر آسان، شیٖن چھُ آسان، بہٕ چھُس تَمہِ ساتہٕ تہِ آسان ییٚتٮ۪تھ مٔزوٗرۍ دۄہ کَران۔ ییٚتٮ۪تھ چھُ گۄڈٕ خۄدا وٕچھان، پَتہٕ وٕچھان پوٗرٕ مارکیٹ مےٚ۔ تہٕ وَنٛدَس شیٖنَس منٛز چھِ أمِس مےٚ تکلیٖف گژھان ییٚتٮ۪تھ۔ تہٕ تُہۍ ؤنۍتو ماجہِ ہٕنٛدِس بارَس منٛز کینٛہہ، کیٛازِکہِ تُہۍ زٲنِو ماجہِ ہٕنٛز قدٕر، کیٛازِکہِ تُہۍ چھِو یہِ صُبحٲے اَنان یوٚتَتھ، شامَس یِوان۔ تُہۍ ؤنۍتو ماجہِ ہٕنٛدِس بارَس منٛز کینٛہہ۔ ماجہِ ہٕنٛدِس بارَس منٛز یہِ، اگر ہر کانٛہہ بیٚنہِ بوے کانٛہہ ماجہِ مٲلِس خدمت کَرِ، سُہ گوٚو جنت زینُن ییٚتی۔ سُہ گوٚو جنت زینُن ییٚتی۔ تہٕ بیٚیہِ چھُ ییٚتہِ تہِ آباد، تَتہِ تہِ آباد۔ ماجہِ ہُنٛد دُعا یہِ سیوٚد گژھِ، آباد گژھٮ۪س، کانٛہہ بٮ۪مٲری پورٮ۪س۔ بوٚڑ چیٖز چھَس، بٔڑ دولت چھَس صحت۔ ماجہِ ہُنٛد دُعا گژھٮ۪س سیوٚد، صحت چھَس بٔڑ دولت۔ تَمہِ دولت چھُس نہٕ بغٲر کٕہٕنۍ۔ یُس تۄہہِ فادر چھُ، فادر چھُ وَنان تُہۍ؟ آ، فادرٕے اوس، مےٚ گُزریو مول ییٚتی۔ أسۍ ٲسۍ ییٚتی بسکِندر چھِ اَصلی، أسۍ ییٚتہِ لال چوک، کوٹ روڈٕکۍ۔ کوٹ روڈٕکۍ چھُس بہٕ بسکِندر۔ تہٕ اَسہِ گُزریو مول ییٚتی، ییٚتہِ درٛاے أسۍ، پَتہٕ ہیوٚت اَسہِ بَٹہٕ مالنہِ مکان۔ یُس یہِ موج چھِ آسان، کۭژاہ کوٗشِش چھِ آسان أمِس کہِ یہِ کَرِ اولادَس خدمت، کیٛازِکہِ ییٚمہِ ساتہٕ یہِ اولاد لۄکُٹ چھُ آسان، ییٚمہِ ساتہٕ تُہۍ لۄکٕٹۍ ٲسِو، أمۍ کۭژاہ سٹرگل چھِ تُہٕنٛدِ خٲطرٕ کٔرمٕژ؟ ژٕ کیٛاہ وَنان، أمۍ چھِ میٛانہِ موٗجوٗب تہٕ تیُتھ مطلب تکلیٖف وٕچھمُت، تیُتھ عذاب گوٚمُت أمِس، بہٕ پالان پالان۔ یہِ زانہِ خۄدا تہٕ یہِ أمِس کوٗتاہ تکلیٖف تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بہٕ أمۍ واتنوونَس یوٗتاہ۔ پَتہٕ آوَس بہٕ بٔڑِتھ، بہٕ گوس بالغ رَژھِ ہنا تہٕ بہٕ آوَس پَتہٕ روب، بہٕ کَرَس، بہٕ دِمَس چوب، بہٕ ہاوَس پَنُن بُتھ، بہٕ چھُسے کُس تانٮ۪تھ۔ نہ، سُہ چھُ گٔے تٔمۍ سٕنٛز غلط۔ سُہ چھُ تَتٮ۪تھ گُمرٲہی منٛز گژھان سُہ۔ سُہ لٔڑکہٕ چھُ تٔمۍ سُنٛد گُمرٲہی منٛز تَتٮ۪تھ گژھان۔ تَتٮ۪تھ چھُ تٔمِس خۄدا تعالیٰ بیزار۔ تۄہہِ چھُو نا گرس منٛز بیٚیہِ کٕہٕنۍ یُس أمِس سنبھالہِ ہا؟ تیٚلہِ کَتہِ اَنَن بہٕ موج؟ اگر مےٚ گرس منٛز نفر آسہِ ہا، بہٕ اَنہٕ ہا نہٕ۔ مےٚ اوس ہا شوق بہٕ اَنَن موج پانَس۔ بہٕ دِمہٕ ہا نہٕ تیٚلہِ پنٛنِس پانَس تکلیٖف کینٛہہ یَتھ ویٖل چیرَس پٮ۪ٹھ۔ تہٕ بہٕ چھُس مجبوٗر گژھان، ماجہِ ہُنٛد دِل چھُس نہٕ دُکھاوان کینٛہہ۔ بہٕ چھُسَن یہِ سۭتۍ سۭتۍ اَنان، أمِس چھُس خدمت کران ییٚتٮ۪تھ تہِ تہٕ گرِ۔ کوٗتاہ دُعا چھُ تُہۍ اَمہِ خٲطرٕ کران؟ یوٗتاہ یہِ کران چھِنہ، تُہۍ پرٛژھِو أمۍ سٕے ماجہِ میٛانہِ ہیٚیِو تُہۍ بیان، یہِ کۭژاہ دُعا چھِ مےٚ کران، أمۍ سٕے پرٛژھِو تُہۍ۔ أزیُک یُس معاشرٕ چھُ، أزکِس معاشرَس منٛز چھِ أسۍ وٕچھان کہِ ماجہِ چھَنہٕ زیادٕ خدمت یِوان کرنہٕ کینٛہہ، کیٛازِکہِ یِم لٔڑکہٕ سٲنۍ چھِ یا نوجوان سٲنۍ چھِ، تِم چھِ گٔمٕتۍ ڈرٛگَس سۭتۍ مُلوث، تِم چھِ باقٕے کامٮ۪ن سۭتۍ لٔگمٕتۍ۔ تہٕ تِمَن خٲطرٕ کیٛاہ چھُو تُہۍ وَنان؟ تِمَن چھِ میون بوٗزِن، سُہ نشہٕ وشہٕ ترٛٲیِن تِم، مٲلِس ماجہِ کٔرِن خدمت، جان گوٚو سُے جنت ہیوٚن، مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تُل چھُ جنت۔ سُہ نشہٕ ترٛٲیِن، ڈرٛگٕز ترٛٲیِن، اِنسان بٔنِن۔ نتہٕ گوٚو میانہِ حساب تِم چھِ حیوان یِم ڈرٛگٕز۔ ییٚمہِ ساتہٕ یہِ لۄکُٹ اوس، تۄہہِ کۭژاہ مُشکِلات ٲسوٕ تَمہِ ساتہٕ گژھان؟ تُہۍ کیٛاہ ٲسِو تَمہِ ساتہٕ؟ کِہیٖنۍ نہٕ، یہِ اوس لۄکُٹ تہِ اَصلٕے۔ لۄکُٹ تہِ اوس اَصٕل۔ لۄکُٹ تہِ اوس اَصٕل۔ یہِ اوسا شُہُل دۄہَے؟ لۄکُٹ تہِ اوس یہِ نرم، نرم۔ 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 اچھا، وٕنکیٚس تہِ چھُ نرم؟ وٕنکیٚس تہِ چھُ نرم۔ اچھا، کیٛاہ دُعا چھَکھ ژٕ أمۍ سٕنٛدِ خٲطرٕ کران؟ ہاں؟ کیٛاہ دُعا چھَکھ ژٕ کران؟ نیٚچوِس خٲطرٕ کیٛاہ دُعا؟ خۄداوندِ غریٖب تھٲینو صحتِ بکُلہِ جان کٮ۪ن پۄترَن، اَدٕ میٖنِس۔ صحتِ بدن، عمرِ برکت، عمرِ وُسعت۔ ژےٚ ما چھِ ییٚتٮ۪تھ کانٛہہ تکلیٖف گژھان یوٚتَتھ یِنہٕ سۭتۍ؟ ما چھِ ژےٚ تکلیٖف گژھان؟ نہ، نہ۔ بہٕ چھَس پَکان۔ ژٕ چھَکھ خۄش ییٚتٮ۪تھ؟ وَنٛدَس منٛز چھُس، وَنٛدَس تۭر، بیٚیہِ چھُس باتھ روٗمَس گژھان تکلیٖف۔ بہٕ چھَس پَکان۔ بہٕ چھَس پَکان۔ مگر ییٚتھۍ ویٖل چیرَس پٮ۪ٹھ چھُنہ پَکناوان۔ یہِ وَنے نا، اَمہِ پَکنہٕ سۭتۍ چھُ مےٚ خوٗن دورٕ کران، بہٕ چھَس ٹھیٖک روزان۔ وَنٛدیو، یارِ جانان مالنیو، ژٕ جانان وَنٛدیو، یارِ جانان مالنیو۔ ژےٚ چھُے مٲلمیُک پھیران؟ وٲرۍ، بوزا۔ ؤرین منٛز چھَس پریشان مالنیو۔ ؤرین منٛز چھَس پریشان مالنیو۔ جان وَنٛدیو، یارِ جانان مالنیو۔ جان وَنٛدیو۔